السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز تۄہہِ برونٛٹھ کُن یِنُک مقصد چھُ، تُہۍ وٕچھِو پٔتِم کینٛہہ ٹایم ہٮ۪تھ سانہِ چینلہِ پٮ۪ٹھ چینج اکھ، ییٚتہِ کہِ زن اویس صٲب تہٕ واصف صٲب چھُنہٕ یتھ نظرِ گژھان وۄنۍ کِہیٖنۍ یتھ چینلہِ پٮ۪ٹھ۔ تہٕ اتھ پٔتۍ کِنۍ چھُ اکھ اَسہِ پٔرسنل وجہ اکھ۔ وٕنکٮ۪ن گٔے أسۍ مجبوٗر سُہ پٔرسنل وجہ تۄہہِ برونٛٹھ کُن اننس، کیازِ لُکو لٲگۍ افواہ پھٲلاوٕنۍ زیادٕ پانے، یوٗٹیوٗبرو لٲگۍ ویٖڈیو بناوٕنۍ اتھ پٮ۪ٹھ وِوزو خٲطرٕ کہِ تِمن ہسا چھُ پانہٕ ؤنۍ یہِ وجہ، تِمن ہسا چھُ پانہٕ ؤنۍ یہِ وجہ۔ مطلب، گۄڈٕنٮ۪تھ چھِ سٲری ییٚتہِ جج بنان۔ گۄڈٕ چھِ اَسہِ مین پرابلم اکھ، کٔشیٖر آسہِ ہا واریاہ برونٛٹھ پٔچمٕژ۔ گۄڈٕنِچ پرابلم چھِ اَسہِ، أسۍ چھِ سٲری جج بنان، مگر أسۍ چھِ ہمیشہِ بنان یک طرفہٕ جج۔ یک طرفہٕ جج میٖنٕز کہِ أسۍ چھِ أکۍ سٕنٛز کتھ بوزان، بیٚیہِ سٕنٛز چھِ أسۍ تھاوان بوزنَے تہٕ أسۍ چھِ نِوان پنُن فٲصلہٕ مٲرِتھ۔ مطلب، اَمیُک مطلب وَنہٕ تۄہہِ بہٕ، سانہِ چینلہِ پٮ۪ٹھ آیہِ راتہٕ پٮ۪ٹھ کینٛہہ ہیٹ کومٮ۪نٛٹس، یَتھ منٛز اَڑیو لُکو یہِ دوٚپ کہِ أسۍ کَرو اَنسَبسکرایب۔ یِم دھمکی چھِ، اَسہِ چھُ دِنہٕ وول پروردگار، تُہٕنٛدِ اَنسَبسکرایب کرنہٕ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ تُہۍ چھِو نہٕ سانہِ خٲطرٕ کٕہٕنۍ، یُس یہِ وَنان چھُ بہٕ کَرٕ اَنسَبسکرایب۔ أسۍ چھِنہٕ تٔمۍ بَنٲومٕتۍ، أسۍ چھِ بَنٲومٕتۍ اللہ تعالیٰ ہَن، تٔمِس چھِ پَتہ، سُہ چھُ کَلہٕ وٕچھِتھ ٹوٗپۍ دِوان، تٔمۍ چھِنہٕ اَسہِ ہنٛگہٕ تہٕ منٛگَے دِژمٕژ۔ اَسہِ ییٚلہِ پَنٕنۍ نیت صاف تھٲو، تیٚلی پٔکۍ أسۍ یوٚت تامَتھ۔ بِلکُل، نیت گژھِ آسٕنۍ صاف۔ اَتھ مٔزیٖد، أکِس ڈایریکٹر سٕنٛز کٲم چھِ آسان اکھ ایٚکٹر بَناوُن۔ یہِ ایٚکٹر ہیٚکہِ نہٕ أمِس پَتہٕ پوٗرٕ وُمرِ پَتہٕ پَتہٕ پٔکِتھ کِہیٖنۍ تہِ۔ مطلب، أمِس باسہِ کُنہِ جایہِ بہٕ ہٮ۪کہٕ وۄنۍ ڈایریکٹر سٕنٛدۍ، مطلب، وَرٲے تہِ کٲم کٔرِتھ، بہٕ ہٮ۪کہٕ أمِس وَرٲے تہِ وۄنۍ پَنُن بِزنِس سٹینڈ کٔرِتھ۔ اَتھ منٛز چھَنہٕ سانہِ طرفہٕ، اَسہِ چھُنہٕ باسان کینٛہہ کہِ، مطلب، اَتھ منٛز چھِ کانٛہہ غلطی۔ اگر اویس صٲبَن پَنٕنۍ چینل سٹینڈ کٔر، یِتھ پٲٹھۍ تُہۍ سانہِ چینلہِ سپورٹ کٔرِو، تِتھ پٲٹھۍ کٔرِو تَتھ چینلہِ تہِ سپورٹ۔ ییٚلہِ کہِ زَن کٔشیٖرِ منٛز ییٖتۍ یوٗٹیوٗبر چھِ، اَسہِ ییٚلہِ نہٕ تِہنٛدِ سۭتۍ فرق چھِ پٮ۪وان، بِلکُل۔ وۄنۍ کَتہِ پیٚیہِ اَسہِ پنٛنِسٕے پِترِس بٲے سٕنٛدِ سۭتۍ فرق؟ اَتھ منٛز چھِ کینٛہہ یوٗٹیوٗبرو اَسہِ پٮ۪ٹھ اِلزام لگومُت کہِ أسۍ ہسا ٲسۍ تنخواہ دِوان کم۔ گۄڈٕنٮ۪تھ چھِ کٔشیٖرِ ہِنٛدٮ۪ن یوٗٹیوٗبرَن، نارمل اِنسانَس آسہِ نہٕ پَتہ کینٛہہ کہِ، مطلب، أسۍ کوٗتاہ چھِ زینان۔ کٔشیٖرِ ہِنٛدٮ۪ن سارنٕے یوٗٹیوٗبرَن چھُس بہٕ گُزٲرِش کران کہِ تِم کَرن یَتھ ویٖڈیوَس تَلہٕ کَن کومٮ۪نٛٹ۔ کومٮ۪نٛٹ، بِلکُل۔ تِم کَرن کومٮ۪نٛٹ کہِ أسۍ ٲسیا یِمَن کَم دِوان کِنہٕ أسۍ ٲسۍ ٹھیٖک ٹھاک سیلری دِوان۔ گۄڈٕنِچ کَتھ، پٔتِم 3 ؤری ہٮ۪تھ یَنہٕ پٮ۪ٹھ اَسہِ یہِ یوٗٹیوٗب سٹارٹ کوٚر، تَنہٕ پٮ۪ٹھ ٲسۍ مےٚ ایٚکٹر گَرِ تھٲومٕتۍ، پنٛنہِ گَرِ۔ کھیوٚن، چیوٚن، روزُن، کَرُن میٛٲنِس گَرَس منٛز میون، سورُے میٛانہِ طرفہٕ۔ ٹھیٖک؟ اَمہِ مٔزیٖد یُس زَن اویس صٲب چھُ، تٔمِس اوسُس بہٕ 12,000 رۄپیہِ نٮ۪ٹ کیش دِوان تنخواہ۔ تہٕ اَتہِ اَپور ہٮ۪کہٕ ہا نہٕ بہٕ دِتھ کِہیٖنۍ تہِ۔ مطلب، اَتہِ اَپور اگر بہٕ دِمہٕ ہا تہٕ بہٕ ہٮ۪کہٕ ہا نہٕ تیٚلہِ پانہٕ پٔکِتھ کِہیٖنۍ تہِ۔ اویس صٲبَس باسیو کہِ، مطلب، مےٚ ہسا بَنٲو پَنٕنۍ اِمیج پٔرفٮ۪کٹ۔ سُہ چھُ وٕنکٮ۪ن مےٚ، سُہ چھُ مےٚ أکِس مُقامَس تامَتھ واتنومُت۔ میٛٲنۍ کٲم ٲس سُہ توٚت تامَتھ واتناوُن۔ مےٚ چھُ سُہ اوٚت تامَتھ واتنومُت۔ تٔمۍ بَنٲو چینل، 10 دۄہَن منٛز آیہِ 20,000 سبسکرایبر، وہ میری بھی اچیومنٹ ہے۔ سۄ چھَنہٕ تٔمۍ سٕنٛدٕے یوت اچیومنٹ کینٛہہ۔ اَمہِ سۭتۍ توٚر مےٚ فِکرِ کہِ مےٚ چھُنہٕ کٕٹہٕ کار کوٚرمُت کینٛہہ، مےٚ چھُ پٔرفٮ۪کٹ کار کوٚرمُت۔ میٛٲنِس ایٚکٹرَس چھُ یوٗتاہ سپورٹ، وہ میری عزت ہے۔ اویس کی عزت میری عزت ہے۔ وۄنۍ سونٛچ سُہ، میون عزت چھُ تٔمۍ سُنٛد عزت، سُہ چھُ تٔمِس پٔرسنل، تَتھ منٛز ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کِہیٖنۍ تہِ۔ ایٚگزامپل وَنہٕ تۄہہِ بہٕ، مطلب، وٕچھِو کیٛاہ چھُ گژھان۔ گژھان چھُ یہِ، ییٚمہِ ساتہٕ تۄہہِ اَکہِ طرفٕچ آسِوٕ پَتہ، بیٚیہِ طرفٕچ آسِوٕ نہٕ پَتہ کینٛہہ، تُہۍ چھِو ہنٛگہٕ تہٕ منٛگَے گٮ۪ل لگاوان کہِ فلٲنۍ چھُ ٹھیٖک، فلٲنۍ چھُ غلط۔ یہِ پَزِ نہٕ اَسہِ کَرُن کِہیٖنۍ تہِ، اگر اَسہِ برونٛٹھ چھُ پَکُن زِندگی منٛز۔ دوٚیِم کَتھ، مطلب، اگر سیلری پٮ۪ٹھ اوسوٕ تۄہہِ، سیلری ہُنٛد ووٚنوٕ تۄہہِ مےٚ۔ ترٛیٚیِم کَتھ، وۄنۍ چھُ لُکَن دٮ۪ماغَس منٛز کہِ وۄنۍ ہسا روٗد یہِ ویٖڈیووَن منٛز مَزٕ کینٛہہ، وۄنۍ ہسا روٗد، مطلب، سُہ مَزٕ کینٛہہ۔ تہٕ اَتھ ہٮ۪کہٕ بہٕ جواب دِتھ؟ آ، بِلکُل۔ اَتھ حظ گٔے کٲم، تُہۍ کٔرِو کٲم، تُہۍ وٕچھِو سون ساروی کھۄتہٕ گۄڈٕنیُک ویٖڈیو یُس اَسہِ گۄڈٕنٮ۪تھ چھُ بَنومُت۔ تِمَن دۄہَن ٲسۍ نہٕ أسۍ تہِ پٔرفٮ۪کٹ ایٚکٹر، اویس اوس نہٕ تِمَن دۄہَن پٔرفٮ۪کٹ ایٚکٹر۔ پَتہٕ وارٕ وارٕ بَنٲے أسۍ عامر صٲبَن، أسۍ بَنٲے أمۍ، بَنٲے أمۍ، اَدٕ وٲتۍ أسۍ یَتھ مُقامَس تام کہِ سٲری شابٲشی دِوان۔ تُہٕنٛز کٲم چھِ وٕنکٮ۪ن یِم اَسہِ نٔوۍ ایٚکٹر چھِ، یِمَن شابٲشی دِنۍ، کیونکہِ یِم تہِ واتن تَتھ مُقامَس۔ بِلکُل۔ پَگاہ ہیٚکن یِم تہِ پَنُن سٹینڈ کٔرِتھ۔ تَتھ چینلہِ پٮ۪ٹھ تہِ وٕچھِو تُہۍ نٔوۍ ایٚکٹر، تِمَن تہِ چھَنہٕ ایٚکٹِنٛگ تَگان کینٛہہ، مگر تِمَن چھُ سٹارٹ۔ ییٚلہِ تُہۍ تِمَن وٕنکٮ۪ن شابٲشی کٔرِو، تیٚلہِ واتن تِم پگاہ کُنہِ مُقامَس پٮ۪ٹھ۔ ییٚلہِ وۄنۍ گۄڈٕنیتھٕے دباوہون نفر، وُمرِ آیہِ اَسہِ فون، وُمرِ آیہِ اَسہِ میسیج، وُمرِ آیہِ اَسہِ کومٮ۪نٛٹ کہِ تُہۍ أنۍہوٗکھ نٔوۍ ایٚکٹر، نٔوۍ ایٚکٹر کٔرۍہوٗکھ اِنٹرڈیوٗس۔ ییٚمہِ ساتہٕ أسۍ اِنٹرڈیوٗس کٔرۍ، ہو سکتا پگاہ ہیٚکہِ اَتھ منٛز تُہنٛدِ ڈِسٹرکُک تہِ کانٛہہ ٲسِتھ، کۄلگامیُک، پُلوامیُک، شُپینُک، ترٛالُک، کُنہِ تہِ ڈِسٹرکُک۔ ییٚلہِ نہٕ تُہۍ یِمن چھِو سپورٹ کران، پگاہ کَتہِ کَرن تُہنٛدِ ڈِسٹرکٕکۍ؟ بہٕ وَنہٕ، بیٚیہِ چھِ اَسہِ پننہِ طرفہٕ باسان کہِ اَسہِ کٔر یہِ واریاہ بٔڑ کٲم، تِکیازِ، مطلب، اویس صٲب تہٕ، مطلب، اویس صٲب اگر سانہِ چینلہِ منٛز درٛاو، سُہ کَرِ پَنُن سٹینڈ، سُہ زینہِ پننہِ رۄپیہِ 10۔ یِم زَن أسۍ نٔوۍ، مطلب، نفر چھِ، یِم چھِ، مٲنِو تُہۍ، موٚزوٗر در۔ موٚزوٗر در، اگر اَسہِ اَکھ موٚزوٗر در موٚزوٗرۍ نِش بچوو، سُہ کَرنوو اَسہِ پانَس سۭتۍ، مطلب، تٔمِس دیُت اَسہِ موٚزوٗرۍ خرچہٕ یا کیٛاہ دیُتُس، سُہ کَرنوو اَسہِ موٚزوٗرۍ نِش رِہا۔ یہِ چھُنہٕ اَسہِ گۄناہ کوٚرمُت کینٛہہ، مےٚ باسان، یہِ کوٚر اَسہِ ٹھیٖک۔ بِلکُل۔ اَتھ مٔزیٖد اَسہِ چھُ پننہِ طرفہٕ باسان کہِ اَسہِ تہِ کٔرۍ تۄہہِ برونٛٹھ کَنہِ سٲری چیٖز کٕلیر، کہِ اگر تۄہہِ وٕنہِ تہِ کانٛہہ مسلہٕ آسہِ دٮ۪ماغَس منٛز، تُہۍ ہیٚکِو سٲنِس کومٮ۪نٛٹ بۄکسَس منٛز گٔژھِتھ کہِ أسۍ چھِ یہِ مسلہٕ ییٚتھٕے مۄکلاوان، سانہِ طرفہٕ چھُ یہِ مسلہٕ ییٚتھٕے کٕلیر۔ أسۍ کَرو نہٕ یَتھ پٮ۪ٹھ أزکہِ پٮ۪ٹھ کَتھ کِہیٖنۍ تہِ۔ سانہِ چینلہِ پٮ۪ٹھ یِیِو تُہۍ، تُہۍ وٕچھِو سون ویٖڈیو، مسلہٕ چھُنہٕ کِہیٖنۍ، تُہۍ ہیٚکِو کومٮ۪نٛٹ آرام سان کٔرِتھ۔ اگر کُنہِ جایہِ خرٲبی آسہِ، تُہۍ ہیٚکِو ؤنِتھ۔ اگر کُنہِ جایہِ مطلب، تۄہہِ ییٖوٕ ویٖڈیو پسنٛد، تُہۍ وٕچھِو، تۄہہِ ییٖوٕ نہٕ، أسۍ ہٮ۪کو نہٕ کانٛہہ، نہ چھِ اَسہِ وٕنِس تام کٲنٛسہِ کٔرمٕژ تھپھ کہِ تُہۍ وٕچھِو سون ویٖڈیو، نہ چھِ اَسہِ وٕنِس تام کٲنٛسہِ، مطلب، زور کوٚرمُت تُہۍ وٕچھِو۔ البتہ سٲنۍ یِژٕے گُزٲرِش کہِ ویٖڈیو وٕچھِو، وٕچھِتھ ییٖوٕ تۄہہِ ٹیلنٹ پسنٛد، تُہۍ کٔرِو لایِک، یا وٕچھِتھ باسِوٕ تۄہہِ ییٚتٮ۪ن چھِ یِمن کٔمی، بہٕ کرٕ یِہنٛزِ کٔمی دوٗر، بہٕ ہٮ۪کہٕ یِمن ؤنِتھ، تُہۍ ؤنِو، أسۍ کرو پنٕنۍ کِنۍ کوٗشِش۔ ییٚلہِ أسۍ یوٗتاہ کال ہٮ۪تھ تُہنٛدِس وننس پٮ۪ٹھ ییٖژٕ کٔمی کرِ دوٗر، وٕنۍ کیازِ ہٮ۪کو نہٕ کٔرِتھ؟ بِلکُل، یَتھ منٛز اُتار چڑاو یی، تٔتھۍ چھِ زندگی وَنان۔ وٕنکٮ۪ن چھُ اَسہِ اُتار تہٕ وٕنکٮ۪ن چھُ اَسہِ تُہنٛدِ سپورٹٕچ زیادٕ ضوٚرَتھ۔ ییٚمہِ ساتہٕ أسۍ بیٚیہِ کھسو اِنشاء اللہ واپس، مطلب، أسۍ چھِ واپسٕے، أسۍ چھِ بِلکُل پننہِ جگہس پٮ۪ٹھ پٔرفیکٹ۔ تہٕ اَتھ سۭتۍ سۭتۍ وٕنکٮ۪ن چھِ اَسہِ تہِ سپورٹٕچ ضوٚرَتھ۔ یِم تہِ زَن کٔشیٖرِ ہِنٛدۍ یوٗٹیوٗبر چھِ، تِمن چھِ سارنٕے سپورٹٕچ ضوٚرَتھ۔ ییٚلہِ تُہُنٛد سپورٹ آسہِ، تیٚلہِ چھِ أسۍ۔ وٕنکٮ۪ن چھُ اویس صٲبَس تُہنٛدِ سپورٹٕچ ضوٚرَتھ۔ سانہِ طرفہٕ لگہِ تٔمِس کانٛہہ تہِ سپورٹ، ہم حاضر ہے، مطلب، تُہۍ ہٮ۪تھ۔ أسۍ چھِ پرٛٮ۪تھ کٲنٛسہِ پننِس سبسکرایبرس ونان، راتہٕ پٮ۪ٹھ آیہِ کومٮ۪نٛٹ، بیڈ کومٮ۪نٛٹ آیہِ، تُہۍ کوٚروٕ غلط، تُہۍ کوٚروٕ ہُہ، تُہۍ کوٚروٕ یہِ۔ اَتھ چھِ أسۍ قطعی منع کران۔ اَتھ مٔزیٖد یِمو یوٗٹیوٗبرو اَتھ چیٖزَس پٮ۪ٹھ ویٖڈیو چھِ بنٲومٕتۍ، کٔشیٖرِ ہِنٛدِس پوٗرٕ عوامَس چھِ أسۍ رِکویسٹ کران، اگر اَسہِ کانٛہہ غلط سٹیپ نیوٗ، تَمہِ ساتہٕ گٔژھۍزیو نہٕ اَسہِ خلاف کینٛہہ۔ بِلکُل۔ یِمو زَن اَتھ پٔرسنل میٹرَس پٮ۪ٹھ ویٖڈیو بنٲے، پَتہٕ کٔرِکھ اَپلوڈ وِوزو موٗجوٗب، پننٮ۪ن چینلہِ ہِنٛدۍ سبسکرایبر موٗجوٗب، تِمن مُتعلِق حظ ژَٹو أسۍ تِمن۔ اکھ نفرا چھُ وَنان کہِ یِمن اویس صٲبَس ہسا ٲس 1500 اِنکم رٮ۪تَس، 1500 ٲسۍ أسۍ شامَن آیِس کرٛیٖم کھٮ۪وان۔ تہٕ تَتھ مُتعلِق، اَتھ مُتعلِق چھُ اَسہِ یُتُے وَنُن کہِ أسۍ ژَٹو FIR تٔمِس، تَمہِ ساتہٕ گژھِ نہٕ اَسہِ کٔشیٖرِ ہُنٛد کانٛہہ تہِ خلاف گژھُن کِہیٖنۍ تہِ۔ بِلکُل۔ تَمہِ ساتہٕ ؤنۍزیو نہٕ تُہۍ چھِو غلط کِہیٖنۍ تہِ، کیٛازِ یہِ چھُ اَکھ پٔرسنل میٹر اَکھ۔ اگر ویٖڈیو آسہِ ہا، تَتھ ہٮ۪کو روسٹ کٔرِتھ، پٔرسنل میٹرَس منٛز ہٮ۪کو نہٕ اِنٹرفِیَر کٔرِتھ یہِ اوس کِہیٖنۍ تہِ۔ مطلب، اویس صٲبَس تہٕ اَسہِ پانہٕ ؤنۍ، مطلب، اَسہِ چھُنہٕ پانہٕ ؤنۍ مسلہٕ کینٛہہ، مسلہٕ چھُنہٕ کینٛہہ۔ سیوٚد وٕچھان اَکھ أکِس، سیوٚد نالمُت کران سُہ وَتہِ پٮ۪ٹھ، یا سیوٚد وٕچھان تُہٕنٛدۍ ویٖڈیو یا نہ، پرٛٮ۪تھ اَتھ منٛز چھُ، بوٗزِو، بوٗزِو، اَتھ منٛز چھُ، اگر سُہ اَسہِ وۄپَر آسہِ ہا، أسۍ ہٮ۪کہٕ ہاو لڑٲے کٔرِتھ۔ سُہ چھُ اَسہِ پِتُر بوے، مطلب، أسۍ چھِ أکسٕے گرس منٛز روزان تہٕ أسۍ کیٛاہ لڑٲے کرو اکھ أکِس سۭتۍ؟ وۄنۍ ترٛٲیِو تُہۍ اَتھ منٛز، مطلب، پنُن مسلہٕ۔ مطلب، اَڑٮ۪ن چھِ KRA شرارت، اَڑٮ۪ن چھِ کشمیٖری راوُنٛڈر سۭتۍ ژران، مطلب، کُنہِ جایہِ آسہِ کینٛہہ دٔلیٖل تہٕ یِم چھِ ہنٛگہٕ تہٕ منٛگَے ٹھاسان اَسہِ پٮ۪ٹھ۔ تہٕ تِمن خٲطرٕ چھِ دروازٕ یَلہٕ، تِم ہیٚکن کینٛہہ تہِ کٔرِتھ، تِمن چھِنہٕ أسۍ زیادٕ سَنان کِہیٖنۍ تہِ۔ مگر یِم زَن رِیَل فین چھِ، رِیَل فینَن چھِ سٲنۍ گُزٲرِش، ییٚلہِ تۄہہِ اَسہِ تَتھ وقتَس منٛز سپورٹ کوٚروٕ، ساتھ دیُتوٕ، ییٚلہِ نہٕ أسۍ کِہیٖنۍ تہِ ٲسۍ، ابھی بھی ہمیں سپورٹ کی ضرورت ہے، ابھی بھی ہمارے ساتھ رہو۔ أسۍ چھِ تۄہہِ سۭتۍ، تُہۍ چھِو اَسہِ سۭتۍ۔ اَسہِ چھِ پَتہ کہِ، مطلب، تۄہہِ باسیووٕ چینلہِ منٛز آیہِ چینج، یہِ چھُ ہوتا رہتا زندگی منٛز۔ مطلب، اویس صٲب درٛاو، نوٚو آو۔ اویس صٲبَس باسیو بہٕ ہٮ۪کہٕ کٔرِتھ۔ مثال اَکھ وَنہٕ بہٕ پَنٕنۍ کِنۍ، خبر تۄہہِ پَتہٕ باسیوا یہِ بہتر نہ باسیوا۔ یُس کشمیٖری راوُنٛڈٲرٕس چھُ، کشمیٖری راوُنٛڈٲرٕس چھُ اَکھ کُل اَکھ۔ اَتھ چھِ أسۍ باقٕے موٚزوٗرۍ، مطلب، ژوٚٹ دِنہِ۔ گژھنُے چھُ، مطلب، 4 ؤرِین دیُت اَتھ دۄیو نفرو ژوٚٹ، ترٛیٚیو نفرو ژوٚٹ۔ تِم ژٔلۍ، تِمو ترٛٲے یہِ موٚزوٗرۍ أتتھٕے، تِمو دوٚپ، "وۄنۍ کَرو نہٕ أسۍ۔" اَتھ آیہِ نٔے، نَیَن ما تَگہِ ہُتھَے کٔنۍ دیُن، کَم زیادٕ لَگہِ تِمَن ٹایم، یوٚتام تِمَن پَنُن آے یی کہِ نہ، یَتھ چھُ یِتھ کٔنۍ دیُن۔ اس لیے یِمَن لَگہِ ٹایم، واتناوو بیٚیہِ توٚتُے، اِنشاء اللہ، اِنشاء اللہ، بِلکُل۔ میون وعدٕ، بیٚیہِ واتناوو توٚتُے۔ بِلکُل، اَتھ مٔزیٖد اگر ویٖڈیوَن منٛز تۄہہِ کُنہِ جایہِ آسہِ پھیرٕ فرق باسان، واریاہ لُکھ چھِ یِوان، یِم زَن نَکھَس پٮ۪ٹھ چھِ یِوان زٔٹ لٲگِتھ، "ہم انسبسکرائب کریں گے۔" أسۍ چھِنہٕ تُہۍ سبسکرائبہٕ وِزِ گرٕ آمٕتۍ کینٛہہ، تُہۍ کٔرِو سٲنۍ چینل سبسکرائب۔ ہم ان سے ہاتھ جوڑ کر اپیل کرتے ہیں، اگر نہٕ تۄہہِ سون ویٖڈیو پسنٛد چھُ یِوان کِہیٖنۍ تہِ، مجبوٗری چھَنہٕ کینٛہہ، نہ کٔرِو تُہۍ اَسہِ، نہ ؤنِو تُہۍ اَسہِ مُتعلِق بُرٕ، نہ چھِ أسۍ تۄہہِ مُتعلِق بُرٕ وَنان۔ چینل کٔرِو انسبسکرائب، سون ویٖڈیو وٕچھزیوٕے نہٕ، اَتھ منٛز چھَنہٕ بٔڑ کانٛہہ کَتھٕے۔ مطلب، أسۍ واتنٲے پروردگارَن یوٚت تامَتھ۔ لوگوں کا کام ہے باتیں کرنا۔ یِم کَرن یِم وُمبرِ، یِم چھِنہٕ اَسہِ کینٛہہ۔ ییٚتہِ اگر بَڑٮ۪ن بَڑٮ۪ن اولیاہَن ہٕنٛز، مولوِیَن ہٕنٛز کَتھ کَرو، یِم زَن دیٖنٕکۍ خَم چھِ، تِمَن مُتعلِق چھِ بیڈ کومٮ۪نٛٹٕس وۄتھان تہٕ أسۍ چھِنہٕ تیٚلہِ کانٛہہ تَتہِ مُجرِہٕے۔ تہٕ بِلکُل۔ اَسہِ چھُنہٕ اَتھ سۭتۍ گِلہٕ کٕہٕنۍ کہِ، مطلب، کٔشیٖرِ ہِنٛدیو لُکو سوٗنٛچ اَسہِ مُتعلِق غلط، سونٛچنے دو۔ اَتھ چھُ سورُے ذِمہٕ وار، تُہۍ ؤنِو تُہۍ چھِو غلط۔ دُنہِکۍ لُکھ وَنن، اِنڈیہِکۍ لُکھ وَنن، کُل دُنہِکۍ لُکھ وَنن، مگر ییٚلہِ اللہ تعالیٰ آسہِ سۭتۍ، تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ دُنہِکۍ لُکھ ہیٚکن نہٕ تیٚلہِ کِہیٖنۍ کٔرِتھ۔ لاسٹَس پٮ۪ٹھ اگر اَسہِ پننہِ طرفہٕ تِمن سۭتۍ کانٛہہ غلط کٲم کٔر، اگر اَسہِ تِمن دھوکہٕ بٲزی کٔر، تہٕ پروردگار چھُ وٕچھان، ہمیں بھی دھوکہ ملے گا۔ تہٕ باقٕے تِمو کیٛاہ کوٚر، کیٛاہ نہٕ کوٚر، أسۍ چھِ لاسٹَس پٮ۪ٹھ ییٚتہِ وَنان، ہمیں بھی سپورٹ کی ضرورت ہے، ان کو بھی سپورٹ کی ضرورت ہے۔ کٔشیٖرِ منٛز یُس تہِ یوٗٹیوٗبر، تٔمِس چھِ سپورٹٕچ ضوٚرَتھ۔ پرٛٮ۪تھ کٲنٛسہِ کٔرِو سپورٹ، تاکہِ یہِ کٔشیٖر تہِ واتہِ، سٲنۍ کٔشیٖر تہِ واتہِ کُنہِ مُقامَس پٮ۪ٹھ۔ بیٚیہِ اینڈَس پٮ۪ٹھ لاسٹٕچ کَتھ اَکھ، کہِ ہمیشہِ بٔنِو جج دۄن طرفن ہُنٛد بوٗزِتھ۔ یہِ نہٕ کینٛہہ، تُہۍ بوٗزوٕ اَکی اَندٕ تہٕ آیوٕ سانہِ چینلہِ پٮ۪ٹھ تہٕ آپ غلط ہو، مگر نہ، یہِ کوٚروٕ تۄہہِ غلط۔ اگر آپ کو سننا تھا، تۄہہِ اوسوٕ گۄڈٕ پٔرفیکٹ بوزُن، دٔلیٖل چھِ کیٛاہ۔ روٗد پٮ۪نَے چھَنہٕ رَب وۄتھان کِہیٖنۍ تہِ، یہِ چھِ سٲنۍ پرٛٲنۍ کہاوت۔ مطلب، روٗد پٮ۪نَے کَپٲرۍ وۄتھِ رَب، ہنٛگہٕ تہٕ منٛگَے وۄتھِ نہٕ کِہیٖنۍ۔ تۄہہِ اوسوٕ دۄن طرفن ہُنٛد بوزُن، تۄہہِ بوٗزوٕ یک طرف، دیُتوٕ پَنُن جج، مطلب، تُہۍ نیوٗوٕ جج کٔرِتھ کہِ یِم ہسا چھِ غلط، ہُم چھِ صحیح۔ لیکن یہ مت کیا کر۔ بالکل، یہِ مسلہٕ چھُ ییٚتھی کلیئر۔ اویس صٲب یی نہٕ أزکہِ پٮ۪ٹھ کشمیٖری راؤنڈرز چینلہِ منٛز کینٛہہ۔ اِن فیوٗچر دیکھا جائے گا کیٛاہ آسہِ اللہ تعالیٰ ہس کرُن۔ تہٕ وٕنکٮ۪ن چھُ سُہ پننہِ چینلہِ پٮ۪ٹھ، اللہ تعالیٰ کٔرِن تٔمِس تہِ کامیاب تہٕ اَسہِ تہِ کٔرِن کامیاب۔ تہٕ باقٕے دِیِو اجازت۔ اللہ حافظ۔ یہِ چھُ سون اَتھ پٮ۪ٹھ گۄڈٕنیُک ویٖڈیو، لاسٹُک ویٖڈیو۔ ییٚمہِ مٔزیٖد کَرو نہٕ أسۍ اَتھ ٹاپِکَس پٮ۪ٹھ کَتھ کینٛہہ۔ اَمہِ مٔزیٖد یُس یَتھ ویٖڈیوَس پٮ۪ٹھ وۄنۍ بیٚیہِ کانٛہہ ویٖڈیو بَنایہِ، یہِ چھِ سٲنۍ پٔرسٕنَل پرٛابلِم۔ اَسہِ تھوٚو گۄڈَے ؤنِتھ، اگر اَتھ پٮ۪ٹھ ویٖڈیو کٲنٛسہِ بَنوو، اس کے خلاف ہم لیگل ایکشن لیں گے۔ تہٕ دِیِو اجازت، بِہِو رۄبَس حوالہٕ، چینل کٔرۍزیو سبسکرایب۔ اللہ حافظ۔